گۄڈٕنیُک مقصد چھُ، تۄہہِ گژھِ دیُن دۄن بٲژن سکوٗن پروردگار۔ سکوٗن چھا سۄنس منٛز؟ سکوٗن چھا چاندِ منٛز؟ سکوٗن چھا رسمس تہٕ رٮ۪واجس منٛز، 6 کوینٹلن منٛز کِنہٕ دیٖنس منٛز؟ چھُ دیٖنس منٛز۔ سُہ چھُیی نہٕ سانٮ۪ن گرن منٛز۔ سانٮ۪ن گرن منٛز چھُ موبایل آز، بیٚیہِ گوٚو LCD، بیٚیہِ گٔے یِہوٚے أکِس اکھ سٕنٛز غیٖبتھا۔ دیٖن چھُیی نہٕ سانٮ۪ن گرن منٛز، چھا؟ اوے چھِ کالچن لڑٲے نوٗنس پٮ۪ٹھ تہِ، لیٚدرِ پٮ۪ٹھ تہِ، چایہِ پٮ۪ٹھ تہِ، پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ لڑٲے۔ نکاحُک گۄڈٕنیُک مقصد اوس، یِمن گژھِ سکوٗن دیُن پروردگار۔ نمبر 1، وجعل بینکم مودہ۔ دوٚیِم مقصد اوس، یِمن گژھِ پروردگار دیُن پانہٕ ؤنۍ مودت، یعنی محبت۔ کوٗتاہ محبت؟ کوٗتاہ؟ خاندار گژھِ خاندارنہِ پِلناوُن منٛزٕ لُقمہ، خاندارِنۍ گژھِ خاندارس پِلناوُن۔ اگر ییٚتہِ پِلناوو، حالات روزِ نا ٹھیٖکھٕے؟